السلام علیکم ناظرین، وٕچھن وٲلۍ دوست کٔرتن میانہِ طرفہٕ مایہِ بٔرٕژ سلام قبول۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ سارنٕے چھُو میانہِ طرفہٕ عید المبارک۔ تہٕ اَسہِ سۭتۍ چھُ وٕنکیٚنَس محترم سراج الحق قادری صٲب، یِمَن سۭتۍ کَرو أسۍ گُفتگوٗ۔ تَمہِ برٛونٛہہ چھم گُزٲرِش پنٛنٮ۪ن ناظریٖنَن، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تِکیٛازِ اگر أسۍ کَتھ کَرو عید الفطر کہِ حوالہٕ تہٕ ماہِ رمضان کہِ رٮ۪تہٕ پَتہٕ اَکھ یُس زَن پاک مٔہیٖنہٕ اوس اَسہِ نِش، اَکھ پاک رٮ۪تھ اوس، تہٕ سُہ سَپُد اَسہِ نِش رۄخصت، تہٕ تَمہِ پَتہٕ چھُ اَکھ خوشی ہُنٛد اَکھ دۄہ آسان، یَتھ عید الفطر چھِ وَنان۔ تہٕ أتھۍ سلسلس سۭتۍ کَرو کَتھ محترم سراج الحق قادری صٲب۔ سراج صٲب، گۄڈٕ تۄہہِ خٲر مقدم تہٕ سانٮ۪ن بوزَن والٮ۪ن ہٕنٛدِ طرفہٕ تۄہہِ عید مبارک۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی عبید صٲب، یِم تہِ اَسہِ وٕچھان چھِ، یِمن چھُ سارنٕے میانہِ طرفہٕ عید الفطر مبارک۔ یۄس تۄہہِ یہِ ذِکِر کوٚروٕ گۄڈٕنیتھ، یُس ماہِ رمضان اَسہِ نِش جُدا گوٚو، وٕنکیٚنَس چھِ أسۍ شوال کِس گۄڈٕنِکِس دۄہَس اندر حٲضِر، اور یُس عید الفطر وٕنکیٚنَس أسۍ چلان چھِ، حضور اکرم صلی اللہ علیہ وسلم فرموو ماہِ رمضانَس مُتعلق، "اذا دخلت رمضان فتحت ابواب السماء وفی روایت فتحت ابواب الرحمہ۔" یہِ رٮ۪تھ یُتھُے اَژان چھُ، دروازٕ چھِ یَلہٕ گژھان آسمانٕکۍ، اور بیٚکِس رِوایتَس اندر رحمتٕکۍ دروازٕ چھِ یَلہٕ گژھان۔ یہِ رٮ۪تھ اوس اَسہِ نِش مغفرتُک رٮ۪تھ، آزٲدی ہُنٛد رٮ۪تھ، رحمتُک رٮ۪تھ، سُہ گوٚو اَسہِ نِش جُدا۔ وٕنکیٚنَس چھِ أسۍ یہِ شوال کِس گۄڈٕنِکِس دۄہَس اندر، یۄس اَسہِ تۄہہِ آسیو وٕچھمُت تہِ، عید الفطر نٮ۪ماز تہِ کٔر اَسہِ ادا۔ سراج صٲب، پروگرامس منٛز برونٛہہ پکنہٕ برونٛہہ چھِ یژھان أسۍ تُہنٛدِ زبٲنۍ کینٛہہ نعتٕکۍ کینٛہہ بند بوزٕنۍ، تہٕ تَمہِ پتہٕ کرو أسۍ پنُن مزید حظ کتھ۔ بسم اللہ الرحمن الرحیم۔ چھُم محمد دین و ایمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ژے فدا چھی میون زُو جان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ آدمس کوٚر ناو چانے خالقن توبے قبول، خالقن توبے قبول۔ تتہِ ہا ابلیس گوٚو پشیمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ماشاء اللہ، دِل گوٚو شاد تہٕ سانٮ۪ن ویورسن ہُنٛد دِل گوٚو شاد۔ اللہ تعالیٰ بوٗزِن تہٕ سراج صٲبنہِ یَتھ آوازِ منٛز کٔرِن ہُرٮ۪ر۔ سراج صٲب، اگر أسۍ کَتھ کَرو، عید الفطر چھےٚ تہٕ قرآن و حدیث سۭتۍ کیٛاہ چھُ، عید الفطر کَمہِ آیہِ حظ پَزِ اَسہِ مَناوٕنۍ؟ عبید صٲب، اگر أسۍ وٕنکیٚنَس یَتھ دۄہَس پٮ۪ٹھ کَتھ کَرو کہِ یَتھ دۄہَس پٮ۪ٹھ رِوایتَن اندر چھُ آمُت کہِ حضرت علی کرم اللہ تعالیٰ وجہہ تہِ اوس یَتھ دۄہَس پٮ۪ٹھ، مطلب، ژۄچہِ کھٮ۪وان، ہۄچھ ژۄچہِ کھٮ۪وان۔ پَتہٕ دوٚپُکھ حضرت علی کرم اللہ تعالیٰ وجہس، دوٚپُس، "آز ہے عیٖد چھےٚ۔" یا عمر فاروق رضی اللہ تعالیٰ عنہ اوس وَدان یَتھ دۄہَس پٮ۪ٹھ۔ دوٚپُس، "عمر، آز ہے عیٖد چھےٚ،" رضی اللہ تعالیٰ عنہ، "آز ہے عیٖد چھےٚ۔" دوٚپنکھ، "یہِ عیٖد چھےٚ تٔمۍ سٕے، ییٚمِس روزٕ کَرِ قبوٗل پروردگارِ عالمیٖن۔" اور یَتھ منٛز چھُ اللہ تعالیٰ یِمن فرشتن اجازت دِوان، "نیٖرِو تُہۍ عیٖد گاہن اندر۔" یِتھ کٔنۍ موٚزوٗر چھُ رٮ۪تس موٚزوٗرۍ کران یا دۄہس موٚزوٗرۍ کران، تٔمِس چھِ یِوان پتہٕ اُجرت شامنس دِنہٕ۔ یِمو ہسا کٔر رٮ۪تس موٚزوٗرۍ، یِمو ہسا تھایہِ رٮ۪تس روزٕ، آز دِمہٕ بہٕ یِم اتھ اُجرت۔ کیازِ یہِ ماہِ رمضان، یہِ چھُ اللہ تعالیٰ اَمیُک پانے اُجرت دِوان۔ آز چھُ رب دَپان فرشتن، "نیٖرِو عیٖد گاہن منٛز۔" ییٚلہِ یِم بنٛدٕ چھِ میون عیٖد گاہس منٛز یِوان، یِمن چھِ آز اَمِچ موٚزوٗرۍ یِوان، رٮ۪تٕچ موٚزوٗرۍ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ سٲنۍ میسیج چھِ یہِ کہِ یَتھ اِنور ویلی وٕنکیٚنَس یُس أسۍ عید الفطر کِس دورس منٛز چھِ گُزران، اگر أسۍ پننِس اولادس وٕچھو، أمِس چھِ أسۍ باقٕے خرچہٕ دِوان، اور یہِ چھِ پتہٕ فضوٗل خرچاتن منٛز تِمن روڈن پٮ۪ٹھ ٹاس یا باقٕے چیٖز۔ اگر أسۍ غریٖب بچہٕ وٕچھو، غریٖب چھُ وٕنکیٚنَس ترسان، اَسہِ آسن ہا 10 رۄپیہِ، اَسہِ آسن ہا رۄپیہِ 100، تِم تہِ کرہن یہِ عیٖد۔ اور تِہنٛدٮ۪ن گرن وٕنکیٚنَس چھِ قرض دار تیٖتیٛاہ، تِم چھِ دَپان، "اَسہِ گوٚژھ نہٕ عیٖذ دۄہ قرض دار یُن آنٛگنَس منٛز کِہیٖنۍ، أسۍ کیٛاہ بُتھ دِمو تِمَن؟" تہٕ جی ناظرین کرام، عیٖد پَزِ تِتھَے پٲٹھۍ مَناوٕنۍ، یِتھ پٲٹھۍ سٲنۍ حضور صلی اللہ علیہ وسلم آسہِ ووٚنمُت چھُ۔ تہٕ انشاء اللہ الرحمن کَرٕ بہٕ پوٗرٕ بھروسہٕ تہٕ پوٗرٕ اُمید چھَم پننِس یَتھ اِنور ویلی پٮ۪ٹھ، پننہِ کہِ کشمیٖر کِس عوامَس پٮ۪ٹھ، یِم کَرَن یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تِکیٛازِ یہِ واتہِ ییٚتہِ چہِ نَیہِ جنریشنہِ تام، یِم عیٖد تَمہِ آیہِ چھِ مَناوان، یَتھ نہٕ اِسلام اِجازت چھُ دِوان کِہیٖنۍ۔ سراج صٲب، تُہُنٛد چھُ واریاہ شُکُر گُزار، تۄہہِ کوٚڑوُ پَنُن اَکھ قۭمتی وقت اَسہِ سۭتۍ کَتھ کرنہٕ خٲطرٕ۔ شُکریہ، شُکریہ۔ شُکریہ جی، یہ تھے ہمارے ساتھ محترم سراج الحق قادری صاحب، یُس زَن کاروٲنی اسلامُک اَکھ مُبلِغ چھِ، تہٕ یِمو تۄہہِ برونٛہہ کَنہِ ووٚن کہِ عید الفطر کَمہِ حساب گوٚژھ مَناوُن تہٕ کیٛاہ چھِ اَتھ منٛز اسلام و حدیث، مان ژٕ اسلام کیٛاہ چھُ اجازت دِوان۔ تہٕ دیٖتو میٲنِس کیمرہ پرسن ڈار آصف تہٕ مےٚ سعید عبیدس اجازت۔ روٗزِو وٕچھان ڈیلی جمال۔ اللہ حافظ و نگہبان۔ أمِس دِ 10 رۄپیہِ۔